سٔتمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ اَسہِ پوٚر سبق بابا جتو، وۄنۍ چھِ أسۍ اَمِکۍ سوالات کران۔ تہٕ آز چھُ اَسہِ اَمیُک ژوٗرِم سوال۔ بابا جتو کیٛازِ ژوٚل پنُن گام ترٛٲوِتھ؟ یِتھ پٲٹھۍ اَسہِ سبقس منٛز پوٚر، أسۍ لیکھو جواب اَتھ۔ ماستٕرۍ باین ہٕنٛدِ حسدٕ تہٕ ستاونہٕ سۭتۍ ژوٚل بابا جتو پنُن گام ترٛٲوِتھ۔ تہٕ پوٗنٛژِم سوال چھُ، بابا جتوہن کِتھ کٔنۍ وۄپدوو بے بو زٔمیٖنس گُتُل فصل؟ جواب لیکھو أسۍ، تھکہٕ روٚس محنتہٕ تہٕ یارن دوستن ہٕنٛدِ اتھٕ رٹہِ سۭتۍ وۄپدوو بابا جتوہن بے بو زٔمیٖنس گُتُل فصل۔ تہٕ اَمیُک شیٚیِم سوال چھُ، بابا جتوہن کیٛازِ دیُت پنُن زُو؟ ٹاٹھیو بچو، یِتھ پٲٹھۍ اَسہِ سبقس منٛز پوٚر، أسۍ لیکھو جواب، بابا جتوہن دیُت ظُلمس خلاف پنُن زُو۔ ٹاٹھیو بچو، یِم سوال کٔرۍزیو وارٕ پٲٹھۍ یاد، بیٚیہِ لیکھزیو پننہِ کاپی اندر۔ أسۍ نہٕ اجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔